yuhay, mihnat ka yuhay, majga, sokun, maz. Nasa kıt kayın tab kulen çavasan. Vandu çok hoş geldin. Assalamu alaikum brother, ٹھیک پٲٹھۍ چھُو؟ وعلیکم السلام وعلیکم السلام کیٛاہ سا ٹھیٖک چھُکھ صحت چھا ٹھیٖک؟ ٹھیٖک کیٛاہ چھُ کَران؟ ہے کیٛاہ وَنَے بہٕ ژےٚ خانٛدر کَرُن چھُے تاوان وَلہٕ اَچھا کیٛازِ کُن پَن چھُے آسان چھِ پَتہٕ زٔمیٖن مَنوٹاو مےٚ گَرِ حِصہٕ زیادٕ آو نہٕ کیٚنٛہہ زٔمیٖن مَنوٹاو زَنان سُنٛد صُبحٲے گَرِ کٔڑِتھ دوٚپُن تَتھ روٗد کِنۍ کُلۍ کُلۍ ما پانٛژھ شےٚ چھِ بہٕ ژھُن رُیِتھ صُبحُک چھُس آمُت دوٗنۍ دَہَے وٕنہِ آو بَتہٕ نہ چاے کُنہِ پَیی چھَنہٕ سۄکُت گٔے ٲرکہٕ بَلاے گوٚژھُم سُہ ژٕ بِہِو رۄبَس حال تہٕ بہٕ نیرہو مےٚ چھُ کامہِ نیر نیر رۄبَس حال ییٚکیٛاہ تھپھ کٔرِتھ نیر پانَس پَنُن کامہِ سَتومُت کیٛاہ کَرٕ بہٕ بَس حظ وَنٕنۍ محنت بیٚیہِ کیٛاہ کَرو یہِ گٔیے محنت تیٚلہِ کیٛاہ گٔے ہے یہِ گوٚو پانَس دالہٕ والُن یہِ گٔیے محنت لانَس ؤژھ یہِ چھِ محنتہِ یہِ گٔے محنت پَنٕنِس پانَس وٕچھ ٲرَکھ بہٕ بَس تہِ چھے بَس منٛز تیٚلہِ کیٛاہ کَرو لَگَس ہے وَلہٕ ژٕ مےٚ ہَسا ژےٚ ہاوے بہٕ ٹیلٮ۪نٛٹ کُس ٹیلٮ۪نٛٹ محنت گٔے یِہوے مَشغل سکوٗن مَزٕ نہ سا کِتھ کٔنۍ کُلین چھا وَسان وَنُن چھُ کُس ٹیلنٹ وَل سا بہٕ ہاوے ژےٚ کَتہِ چھِ اَنان کَتہِ نہ مےٚ تہِ بہٕ تہِ کَرا بیٚیہِ کیٛاہ ژوٗر ہے نیر سا کیٛاہ ژوٗر بہٕ چھَس ژےٚ ژوٗر پَسنٛد ہے بہٕ چھَس ژےٚ ژوٗر نیر سا مےٚ ہَسا چھِ ژوٗر گژھِ تُہۍ کٔرِو ژوٗرا کوٚرُو دُنیا وُجاڑ ہے تۄہہِ کوٚرُو ژوٗرا دُنیا وُجاڑ تۄہہِ کوٚرُو ہے تیٚلہِ کیٛاہ ہے تۄہہِ کوٚرُو دُنیا وُجاڑ ژوٗرا تۄہہِ کوٚرُو یِہوے چُٹہٕ وُٹہٕ دُنیا کوٚرُو وُجاڑ نیٖرِو سا ہے مےٚ نَسا چھِ بہٕ نَسا لَگے اَتھ کارَس نیر سا نیر سا بَس نَے بیٚیہِ حظ نیر سا نیر سا ییٚتٮ۪ن گوٚوُے کیٛاہ سا ہے ژٕ کیٛاہ ژٕ کیٛاہ ہے بہٕ ہسا کَران پَنٕنۍ محنت ژٕ کیٛاہ گوٚوُے ہے ژےٚ کیٛاہ گوٚوُے کیٛاہ ژےٚ وۄنۍ چھُکھ پاگل گوٚمُت ہے نیر سا پانَس ہے ییٚتہِ دَپان مےٚ کِنۍ ژوٗر کَر چُٹہٕ کَر کینٛہہ تانۍ اِنجَکشَن اَکھ دٔرِتھ ہَوہَس منٛز ہے کیٛاہ گوٚو ہے کیٛاہ ہے محنت کَرٕنۍ بہٕ کیٛاہ گوٚو کیٛاہ چانہِ گٔے اَسَلامُ علیکُم بَرادَر جِگر مےٚ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ ٲسِو خۄش پٲٹھۍ ٲسِو أزیُک ویٖڈیو یُس چھُ یہِ بَنوو ڈرٛگ اٮ۪ڈِکشَنَس مُتعلِق تۄہہِ چھو پَیی کٔشیٖرِ منٛز چھِ لٔگمٕتۍ اَسہِ زیادٕ یوٗت ڈرٛگ اٮ۪ڈِکشَنَس کُن بہٕ چھُس کَران پنٛنٮ۪ن بایَن گُزٲرِش کہِ تِم یِن اَمہِ نِش واپَس پَنٕنۍ محنت کَرن یِتھ پٲٹھۍ أسۍ چھِ کَران یِتھ پٲٹھۍ کَرن تِم تہِ محنت تہٕ اَمہِ نِش یِن واپَس یہِ ڈرٛگ ترٛایَن باقٕے اگر تُہۍ ویٖڈیو سون پَسنٛد آوٕ لایِک کٔرۍزیو شِیَر کٔرۍزیو سَبسکرٛایب کٔرۍزیو